السلام علیکم، آز بناوو أسۍ وازوانٕچ اکھ خاص سپیشل ریسپی، یتھ ونان چھِ مشروٗم ریسپی۔ اتھ خٲطرٕ چھِ اَسہِ نیوٗمُت مشروٗم اوٚڑ کِلوٗ، یُس اَسہِ ژٲرِتھ کٔرِتھ چھُ تھوٚمُت، تہٕ وۄنۍ اوٚن اَسہِ لیٚدرِ آبس منٛز گرٛٮ۪کھ۔ لیٚدرِ آبس منٛز گرٛٮ۪کھ أنِتھ کرہوکھ یِم أسۍ اصل پٲٹھۍ فرٛاے تیٖلس منٛز۔ وۄنۍ آیہِ یِم اصل پٲٹھۍ تَلنہٕ، کَڑہوکھ نٮ۪بر۔ یَپٲرۍ چھُ زامُت دۄدَس چھۄکھ تھوٚمُت دِتھ، تَتھ ترٛاوو یہِ تیٖل یُس اَسہِ کٲڑِتھ اوس تھوٚمُت، بیٚیہِ ترٛووُس رۄہن چمچہٕ اکھ، کَرو اَتھ کھَلَن کھَلَن توٚتَس تام، یوٚتَس تام اَتھ گرٛٮ۪کھ یِیہِ۔ اَتھ آیہِ گرٛٮ۪کھ تہٕ کَرہوس وۄنۍ مشروٗم ایڈ، بیٚیہِ کَرہوس کینٛہہ مصالہٕ ایڈ، دالچیٖن، سبٕز ٲلہٕ تہٕ بٕڈ ٲلہٕ زٕ ترٛےٚ، تہٕ بیٚیہِ کوٚرُس زیُر ایڈ تہٕ نوٗن پننہِ ٹیسٹہٕ حساب۔ بیٚیہِ کوٚرُس بٲدیان پاوڈر چمچہٕ اکھ ایڈ تہٕ دانہِ وَل پاوڈر چمچہٕ اکھ ایڈ تہٕ رۄہن پیسٹ چمچہٕ اکھ۔ تہٕ وۄنۍ کوٚرہوس پُدنہٕ ایڈ۔ تھوٚو لگ بگ 10 مِنٹَن بیٚیہِ گیسَس پٮ۪ٹھ، کَرہون یہِ کُک 10 مِنٹَن۔ تہٕ یہِ گٔے سٲنۍ مشروٗم یَکھٕنۍ تیار وازوان سٹایل۔ تہٕ کَرو أسۍ یہِ ڈِش آوُٹ۔ اَمیُک فُل ویٖڈیو مِلوٕ تۄہہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔